ہتو غنیہ، ژوٚلُے نہٕ لاسٹس پونپُر نیٖرِتھ، تیٚلہِ ؤنۍ زٮ۪م کیٛاہ وَنُن۔ ژےٚ ہاو پیٚیہِ نی پتہٕ میانہِ کتھٕ یادو، مگر سُہ آسہِ پتہٕ وقتٕے گوٚمُت۔ ونان چھُسی بار بار، مو لاگہِ پاور کمل، مو لاگہِ پاور کمل۔ کتہِ چھُکھ ژٕ میون مانان؟ ژَے آوُکھ ہٕڑناونہٕ، ژٕ کتہِ چھُکھ پتہٕ مانان؟ یاد تھٲیزِ ژٕ میٲنۍ کتھ۔ ژوٚلُے نہٕ ژھۄپہٕ کٔرتھٕے پونپُر کُنہِ جایہِ نیٖرِتھ، تیٚلہِ ؤنۍ زٮ۪م کیٛاہ ووٚنُتھ۔ ییٖژاہ نہٕ مےٚ یہِ کمل أنۍ نہٕ، تَمہِ کھۄتہٕ زیادَس کوٚڑوٕ تۄہہِ مےٚ پٔنٛدۍ۔ یہِ گوٚو تاوَن۔ شوٹھن کیبِن کریٛاے یَوٕ پٮ۪ٹھ نِندرِ زۄل اَصٕل پٲٹھۍ نہٕ، بیٚیہِ کریٛاوُن وٕشنیر ہنا تہِ۔ نَے تۄہے چھُو میون أکسٕے أکسٕے بد یِوان۔ یوٚت کال نہٕ تُہۍ یہِ کمل پانَس ترٛٲیِو، تُہۍ کَتہِ دِیِو لَگہِ بَلاے تیوٗت کال مےٚ یہِ ترٛاونہٕ؟ نَے تۄہے چھُو سارنٕے لَگہِ بَلاے میون بد یِوان۔ دِسہِ بَلاے وَلاے بہٕ ہاے ژھٕنان دٲرتھٕے تۄہہِ شامَتھ پَر تَمہِ ساتہٕ نہٕ۔ ووٚن أمۍ حبیٖبَن، دوٚپُن، تاوَن کھٔرۍ، دوٚپُن، اَن، اَن، اَمہِ سۭتۍ روزی وٕشنیر۔ بہٕ تہِ گٔیاوُس، مےٚ دوٚپ، وَلہٕ، بہٕ دِمہٕ ہا یِمَن أڑجَن وٕشنیرا۔ نَے کَتہِ چھُو تۄہہِ لَگان لَگہِ بَلاے میون یہِ پاور کمل ترٛاوٕنۍ؟ تۄہہِ چھُو أنٛدرٕ مَرژٕوانٛگَن لَگان سارنٕے دۄن۔ تو ناو غنیہ، ناو لَگیو۔ بہٕ ہاو چھُسی وَنان، بَلاے دِس، بَلاے دِس۔ اگر نہٕ اَمہِ کھۄتہٕ وٕشنیر تہِ کَرکھٕیو، مگر مو ترٛاو یہِ تہِ۔ تو مےٚ ہاو بوٗزُے یَوٕ نہ۔ ٲس وَنان یہِ سٲلِم کٔر، دَپان کٕمَن تام چھُ ٲسمٕژ یِہوٚے پاور کمل۔ دَپان لَرِ لوٚر چھِ ٲسمٕتۍ ترٛےٚ مکان۔ تو خۄداے کٔرِنہٕ رحم، خۄداے بچٲیِنہٕ۔ دَپان تِم چھِ ترٛٮ۪نوَے مکان دٔدمٕتۍ اَمے پاور کملہِ سۭتۍ۔ دَپان أکِس مکانَس چھُ ہیوٚتمُت نار، تٔمِس روٗزمٕژ لیٖڈ لٲگتھٕے تہٕ بس، دٔدمٕتۍ ترٛٮ۪نوَے۔ ہتے ساجہ، یہِ ہَے چھُ لگے بلاے آسان رۄبہٕ سٕنٛدِ طرفہٕ۔ اتھ کیٛاہ ہے کرو، یہِ ہَے چھُ قہران آسان رۄبہٕ سٕنٛدے طرفہٕ۔ نَے چھَکھ نا وٕچھان، کوٚت وٲژ یہِ سٲنۍ کٔشیٖر؟ اہنہِ اکھ تہِ نَے چھُ نٮ۪ماز پران آز۔ کُجس سٲنِس پرٛٲنِس وقتس منٛز مسجد آسہٕ کمٕے، تہٕ ژھیٚیہِ تلے ٲسۍ أسۍ نٮ۪ماز پران۔ کُم دۄہ چھِم پٮ۪وان یادٕے، أنٛدرٕ چھُم لگے دِل گژھان پارٕ پارٕ۔ مگر کیٛاہ کر، وقت چھُ بدلیومُت واریاہ۔ تہٕ أسے ٲسۍ تتھ گاسہٕ ژھیٚیِس تل پران نٮ۪مازٕے۔ کینٛہہ مت وَن تہٕ، وقتٕے ٲس نہٕ تیٖتیٛاہ ٲسۍ آسان لُکھ نٮ۪ماز پرنہِ۔ وٕچھ تہٕ آز لگہِ بلاے، گرٕ پتہٕ گرٕ چھنہ مسجد، مگر نٮ۪مازیو روٚستُے۔ اہنہِ تِم کتھ لگہِ تِم مسجد، ییٚلہِ نہٕ نٮ۪مازٕے ٲس۔ تِمن دۄہن آسہٕ کم مسجد، مگر پران ٲسۍ سٲری لگہِ بلاے نٮ۪ماز۔ اہنہِ گژھِ نا یہِ قہر، تیٚلہِ کیٛاہ گژھِ؟ تو وۄنۍ غنیہ، ییٖژہن تہِ ہاو چھُ پوٚز۔ أسۍ تہِ ناو چھُ خۄداے کٲنٛسہِ أکِس یادٕے تہٕ أسۍ تہِ کیٛاہ وَنو، پوٚزُے ہو چھُ ییٖژہن تہِ۔ اہن، نہ چھُ پران لۄکٹی نٮ۪ماز تہٕ نہ چھُ پران بٔڑی۔ بلاے دِس، وۄنۍ پرِہن یِم بُزرگٕے، پرِہن یِم بٔڑۍ بٔڑی، اتے گژھِ ہا یِمن لۄکٹٮ۪ن تہِ احساس، دَپہِ ہن اگر سٲنۍ بٔڑۍ چھِ پران نٮ۪ماز، أسۍ تہِ پرو۔ نو ییٚلہِ نہٕ لگہِ ہا آز بٔڑی پران تہٕ لۄکٹٮ۪ن چھُنہٕ خطہٕے۔ آز ہو چھُے لگیو بلاے سٲری رۄپین 10 پتہٕ لٔگمٕتۍ۔ آز چھِ ونان سٲری، رۄپیہِ 10 گژھِ کُنہِ طرفہٕ یِنہِ تہٕ بس۔ باقیس سۭتۍ چھُے نہٕ یِمن کھۄیا وۄیا کِہیٖنۍ لگیو۔ آز چھُ نیران صُبحٲے اِنسان، شامن اژان گرٕ لگہِ بلاے۔ تٔمِس کتہِ پتہٕ نٮ۪ماز تہٕ تٔمِس کتہِ پتہٕ دۄہ کُنہِ؟ زینان رۄپیہِ۔ نو آزے لالچی ہُنٛد دُنیا۔ تیٚلہِ چھُس نہ ساجہ بٕے کران ٹھیٖک۔ چھُس پانس گرے بِہِتھ، پران چھُس نٮ۪ماز سجدہ سجدہ۔ اہنہِ بہٕ تے وۄنۍ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُس ووتمُت۔ زندگی پٮ۪ٹھ چھا بھروسہٕ؟ آے واو گِلن زورٕ، گٔے اِنسان اپٲری تہٕ مۄکلیو۔ نہ اِنسان کیٛاہ چھُ؟ اِنسانس چھُ سیکنڈ سیکنڈ لگہِ بلاے قۭمتی آسان، یتھ سیکنڈس یہِ زندٕ روزِ۔ نَے بروسہٕ کیٛاہ چھَکھ نا وٕچھان، یَوٕ کیٛاہ گوٚو أمِس رمضانِس نیٚچوِس؟ سیوٚد سادٕ اوس بِچور، دَپان، احتمام دِتھ چھُ آمُت، گرِ چھُن کھیوٚمُت بَتہٕ، کمرس منٛز ژومُت، دَپان، تٔتی گُزریومُت۔ اہنہِ ما چھُ یتھ زندگی پٮ۪ٹھ تہِ بروسہٕ؟ تہٕ تنہٕ پٮ۪ٹھے گوٚو مےٚ ہیٚہ، ہیٚہ گوٚو مےٚ، بہٕ ہسے تنہٕ تنہٕ نٮ۪ماز پران۔ خۄدایے چھُ پتہٕ پانے یٲری کران۔ بیٚیہِ پرٛٮ۪تھ کُنہِ منٛز یہِ اِنسان یژھِ تہِ چھُس خۄداے دِوان، مگر ییٚلہِ نٮ۪ماز سۭتۍ روزِ جُڑِتھ۔ باقٕے چھُے لگے بلاے یہِ دُنیا سورُے اَپُز۔ دۄہے چھکھ آسان بِہِتھ ییٚتھۍ کِچنس، بلایے چھکھ لٔجمٕژ یتھ کِچنس۔ اہنہِ، ژٕ وَن تہٕ مےٚ، یِمن باقین زنانن ہٕنٛدۍ پٲٹھۍ گٔژھۍ زِ ہا باغس پٮ۪ٹھ، ؤٹۍ زِ ہا سُہ پن ون۔ اورے مۄکلو ساروٕے ؤٹۍ ؤٹۍ۔ ژےٚ چھتھ مے بٔجہِ زنانہِ نظر تھٲومٕژ، مے۔ پانہٕ تہِ چھکھ نہٕ ژٕ کِہیٖنۍ کران۔ ژٕ چھکھ دپان بہٕ چھس بتہٕ پاو ییٚتہِ رنان تہٕ بس۔ وۄژھ میٲنۍ کٲم نکھٕ۔ تہٕ سلیٖم نہِ نۄشہِ کُن دیٖزِ ہا نظر۔ سۄ حظ چھِ بٔربتنہِ ہٕنٛدۍ پٲٹھۍ کٲم آسان کران أکسٕے ٹیٚنٛڈِس پٮ۪ٹھ۔ اَنہِ گژھِ ہی کیٛاہ؟ بیٚیہِ یُتھے ٲس سُہ، گٔژھۍ زِ ہس باغس پٮ۪ٹھ، ؤٹۍ زِ ہا سُہ پن ون تتہِ۔ ہتے مٔمی، بہٕ تہِ ہے چھَس آسان أکسٕے ٹیٚنٛڈِس پٮ۪ٹھ کٲم کران۔ صُبح پٮ۪ٹھ شام تام چھَس کٲم آسان کران، بیٚیہِ چھَکھ دَپان ژٕ کیٛاہ چھَکھ کران؟ کیٛاہ گوٚوم؟ تُہۍ ہے چھِو پَتہٕ زیادَے ترٛٹھٕے ژھٕنان۔ اَہنہِ وۄنۍ کۭژاہ کٲم کَرٕ بہٕ؟ کٔرِو تُہۍ گَرِچ کٲم، بہٕ گژھٕ باغَس پٮ۪ٹھ، بہٕ تھاوٕ سورُے پَن ڈُوِتھ۔ ییٚلہِ نہٕ تُہۍ کِہیٖنۍ کٔرِو تہٕ بہٕ تہِ کۭتِس واتہٕ؟ گَرِچ کٲم کَرا، گُپنَن کَڑا گُہہ، گُپنَن دِمہ ترٛیش، کَمہٕ دِمکھا، ڈُوا، پانہٕ وَٹہ، کَرٕ کۭژاہ کامہِ بہٕ؟ بہٕ تہِ چھَس اِنسانٕے، بہٕ چھَس نہٕ آسمانَے ؤژھمٕژ کینٛہہ۔ کیٛاہ گوس، کیٛاہ گوس؟ تۄہہِ چھُوا بَنان أزچٮ۪ن نۄشَن کینٛہہ وَنُن؟ خۄداے کٔرتن رحم۔ ژَکہِ چھَکھ ژٕ سِنۍ پاو تہٕ بَتہٕ پاو رَنان ییٚتٮ۪ن، أتۍ چھَکھ ژٕ دَپان بہٕ چھَس کَران کٲم۔ تَے میٲنۍ کِنۍ حرام چھُے ستھ سۄر، زانٛہہ ویژھِ میون خۄداے کینٛہہ کٲم کَرُن، زَن چھُ مے۔ وۄنۍ یے گٔنی شِشتٕر پانے تہٕ ہٮ۪تہٕ پریشٲنی۔ اہنہِ، اَسہِ اَنے نۄش کٲم کرنہٕ خٲطرٕ۔ ژٕ چھَکھ ییٚتہِ حُکُم چلاوان۔ وٕنہِ حظ چھِ ساجہِ یَتھ گرس منٛز زِندٕ، وٕنہِ نہ دِمے بہٕ حُکُم چلاونہٕ۔ میٲنۍ کِنۍ مت کر تہٕ کِہیٖنۍ کٲم۔ وۄنۍ چھےٚ مے پریشٲنی۔ اہنہِ، وۄنۍ پوش نہ مے سُمبتھ بتہٕ پاوٕ۔ بتہٕ پھوٚل چھَس کھٮ۪وان، سۄ تہِ سِنہِ ورٲیی۔ کٮ۪مہٕ سیُن، تَتھ چھُ آسان نُنہٕ زہر ٹھوٚکمُت، کھسان چھُم پریشر۔ ہتے مٔمی، ژےٚ چھُے نہٕ کُنہِ سۭتۍ خۄیی۔ تھاوان چھَس سِنِس نوٗن کم تہٕ دَپان چھَکھ، تھوٚمُت چھُتھ ژےٚ سِنِس نوٗن کم۔ وۄنۍ چھَس تھاوان کُنہِ ساتہٕ زیادٕ، دَپان چھَکھ، چھُتھ ژھُنمُت ژےٚ سِنِس نُنہٕ زہر۔ کھسہِ وۄنۍ مےٚ پریشر۔ ژٕ چھَکھ میانے موٗجوٗب تھاوان زیادٕ۔ ہتے بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ زَچَن دِما تٔر؟ اہنہِ نارس دِما نَرِ؟ تُہی ؤنِو مےٚ۔ مےٚ نے چھُ تُہُنٛد یِوان سمجھی۔ ہتا ژےٚ نا یی نہٕ وۄنۍ سمجھ، ژےٚ کتہِ یی وۄنۍ سمجھ؟ وۄنۍ سمجھایی ژےٚ غنی ششتٕر پانے۔ ییٚلہِ ژےٚ سُہ وۄنۍ یی دپی، وۄتھ کھس باغس پٮ۪ٹھ، وَٹ تتہِ پن، دِ تتھ نار تتھ پنس، کٔرِو ژٕنہِ، بہٕ ہاوے ژےٚ لگہِ بلاے۔ ادٕ تری ژےٚ سمجھ، تۄہہِ وٕنۍ کتہِ تری ژےٚ؟ یہِ چھکھ نا لگہِ بلاے دۄن دۄن پھلٮ۪ن، مےٚ حظ چھُے گژھان خبر کیٛاہ لحاظ، بہٕ چھَس دپان، وۄنۍ چھکھ تٔمۍ مٲلۍ ماجہِ سوٗزمُت بروسہٕ سان یوٚتَن۔ تٔمۍ چھُ مےٚ تھوٚمُت ؤنِتھ، یُتھ نہٕ أمِس میٛانہِ کورِ زانٛہہ آسٮ۪کھ زورٕ کینٛہہ وَنان۔ أتھۍ لحاظس چھُس یہِ بہٕ گژھان، بہٕ چھَس نہٕ اَمے وَنان کینٛہہ۔ تۄہہِ نَتہٕ چھُ پَتہٕ مےٚ تَگان کٲم کَرناوٕنۍ۔ مےٚ چھُ پَتہٕ لَگے کٕم کٕم عناصر أنۍمٕتۍ اِنسان۔ چانہِ چھَنہٕ کَتھَے۔ ییٚتٮ۪ن چھُ میون ہمساین کٲم، میون ناو ہیٚزِ ہمساین تہِ۔ تِمَے وَننہِ میٛٲنۍ خبر۔ ژےٚ کَتہِ وُچھُتھ وُنہِ میون اَصلی بُتھ؟